روزِ عاشورہ چھا سلام کرٕنۍ حرام؟ نہ۔ مےٚ کوٚر پٔتمہِ لٹہِ تہِ عرض۔ مےٚ دوٚپ، اسلام آو اکھ کلچر ہٮ۪تھ، اکھ کلچر ہٮ۪تھ۔ تہٕ اتھ کلچرس منٛز چھُ پرٛٮ۪تھ کانٛہہ، یہِ چھُ اسہِ ہیٚچھناوان وۄتھُن کِتھ کٔنۍ چھُ، بِہُن کِتھ کٔنۍ چھُ، کم چیٖز چھِ کرٕنۍ، کم چیٖز چھِنہٕ کرٕنۍ۔ یِتھے کٔنۍ چھُ تشیعس منٛز پنُن اکھ آداب و رسوم، آداب و رسوم۔ یِم چھِ ونان، چونکہ ییٚمہِ دۄہ اولاد پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٲلِم روٗدۍ نہٕ کینٛہہ، اسہِ ہسا چھُ امہِ دۄہ غم۔ یہِ چھُ عظیٖم غم، یِتھ کٔنۍ أسۍ زیارت عاشورس منٛز پران چھِ یا یِتھٮ۪ن زیارتن منٛز، یہِ ہسا چھُ عظیٖم مصیبت تمام اہلِ سماواتن تہٕ اہلِ زمیٖنن پٮ۪ٹھ۔ أسۍ چھِ بعنوانِ، یِتھ کٔنۍ مےٚ اوترٕ تہِ عرض کوٚر، أسۍ یہِ ولایت یۄس أسۍ پانہٕ ؤنۍ چھِ، أسۍ چھِ اکھ أکِس تسلی دِوان، اکھ أکِس یہِ غم واتناوان۔ أسۍ چھِ ونان، امہِ دۄہ مہٕ کٔرِو تُہۍ سلام، سلامہِ بجایہِ کٔرِو تُہۍ، اعظم اللہ اجورنا و اجورکم بمصابنا بالحسین۔ بیٚیہِ کٔرِو دعا کہِ خۄدایا، اسہِ تُل پگاہ تٔمِس سۭتۍ یُس أمِس امام حسین خوٗنُک انتقام ہے۔ حرام چھنہٕ۔ آداب چھُ، مثلاً، مصافحہ کرُن، یہِ چھُ اسہِ جنازس منٛز تہِ چھُ مکروہ۔ ییٚلہِ تُہۍ نماز جنازس منٛز گٔژھِو، مکروہ چھُ تتنس یِم چیٖز۔ کیازِ یہِ چھُ میت ییٚتنس۔ تُہۍ بِہِو ہینڈ شیک کرنہِ، خٲر پاٹھ کرنہِ، وارے چھُکھ، گرٕ بار چھُے ٹھیٖک، سٲری۔ ییٚتنس ہے بِچارٕ میت چھُ، ہے دۄکھلت بِچٲرۍ چھِ اتنس۔ یہِ چھُ آدابو منٛز، یہِ چھُنہٕ کینٛہہ تیُتھ، خۄدا رٔچھِنۍ حرام چھُنہٕ، مگر آداب چھُ کُنہِ ساتہٕ آسان۔ لہذا سلام کرٕنۍ چھنہٕ، مگر مسٲیِل چھِ۔ زنان ہیٚکہِ نہٕ سۄ نوحہ کٔرِتھ؟ ہیٚکان۔ کتنس؟ ییٚتنس نہٕ فساد گژھنُک خطرٕ آسہِ کِہیٖنۍ۔ مسلہٕ چھُنہٕ کِہیٖنۍ۔ یِہٕنٛز آواز گژھِ کلیکٹِولی نٮ۪بر نیرُن، بیٚیہِ گژھِ نہٕ تِتھ کٔنۍ نیرُن ییٚمہِ سۭتۍ فساد گژھِ۔ زنان ہیٚکہِ نا نوحہ کٔرِتھ؟ ہیٚکن کٔرِتھ۔ مسلہٕ چھُ کتنس ہیٚکن کٔرِتھ۔ بعضیو چھُ لیوٚکھمُت کہِ یُس ہسا أسۍ یہِ کھٮ۪ن چٮ۪ن کران چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ ناوٕ، یہِ ہسا چھُ مثلِ آسان خاندر۔ یہِ کِتھ کٔنۍ ہیٚکہِ ٲسِتھ کہِ خوشی شٲدی منٛز تہِ کھٮ۪مو أسۍ یی تہٕ غمس منٛز تہِ کھٮ۪مو أسۍ یی؟ خوب،